ؤنِو حظ تُہۍ کیٛاہ پرٛابلِم چھو تۄہہِ؟ پرٛابلِم اَسَلامُ علیکُم، مےٚ چھِ پرٛابلِم، بہٕ چھَس بَسان حَبہٕ کَدلہٕ، بہٕ چھَس رِفَر چھِ مےٚ ناو، بہٕ چھَس حَبہٕ کَدلہٕ بَسان، مےٚ وٲتۍ پٔتِم 8 رٮ۪تھ بٮ۪مارَن، مےٚ آے 2-3 آپریشَن، مےٚ چھِ کِڈنِیَن تہِ پرٛابلِمَن، کِڈنی تہِ آیَمَکھ ڈایلِز گٔم، یِہوٚے یہِ پرٛوٹیٖن چھُم، فیٹی لِوَر چھُم، کِڈنِیَن تہِ 2-3 آپریشَن آو، أچھ تہِ گوم گاشَن، پٔتِم 8 رٮ۪تھ وٲتۍ تِم أکسٕے جایہِ، بہٕ چھَس نہٕ ہٮ۪کان کٔرِتھٕے کینٛہہ، مےٚ چھِ پَنُن خانٛدَر آٹو چَلاوان، بَچہِ وَچہِ چھُنہٕ بیٚیہِ کٕہٕنۍ، سُہ چھُنہٕ مےٚ ہٮ۪کان کٔرِتھٕے بِچور دَوا سۭتۍ، نہ چھَس ہٮ۪کان دَوا کٔرِتھ کینٛہہ، دَوا تہِ چھَس نہٕ ہٮ۪کان أنۍتھٕے نہٕ، وۄنۍ وَنہو موترَس زٕ آپریشَن کٔرِتھ أچھ ژٕ گژھ نٮ۪بَر، مگر مےٚ نہ حظ چھِنہٕ تِم حالات، بہٕ ہٮ۪کہٕ گٔژھِتھ نٮ۪بَر، بہٕ ہٮ۪کہٕ نہٕ گٔژھِتھٕے نٮ۪بَر کِہیٖنۍ نہٕ، نہ ہٮ۪کہٕ تہٕ کینٛہہ کٔرِتھ، نہ چھَس ہٮ۪کان دَوا أنِتھ، مےٚ چھِ ژۄن ساسَن دَوا اَکھ اَکھ پَتہٕ گژھان، مگر بہٕ چھَس نہٕ ہٮ۪کان، 3 رٮ۪تَن ٲسٕس ایڈمِٹ تہِ ہَسپَتال۔ کوٗتاہ چھُو تۄہہِ علاجَس نٮ۪برٕ لَگان؟ نٮ۪برٕ ٲس مےٚ 2-3 لَچھ لَگان شاید علاجَس، مےٚ نہ حظ چھِنہٕ کیٚنٛہہ چھُ کِڈنِیَن تہِ کَرُن، مگر مےٚ نہ حظ ہٮ۪کہٕ نہٕ تیوٗتاہ کٔرِتھٕے نہٕ، بہٕ نہ حظ ہٮ۪کہٕ نہٕ کٔرِتھ، بہٕ حظ چھَس پٔتمٮ۪ن 8 رٮ۪تَن منٛز دَر بِستَر پیٚمٕژ، بہٕ نہ حظ چھَس نہٕ ہٮ۪کٲنی کیٚنٛہہ کٔرِتھ، بہٕ چھَس لُکَن کَران أپیٖلَن کہِ میٛانٮ۪ن بیٚنٮ۪ن بایَن یِم ہمدرد آسان، لُکھ چھِ نیک، تِم چھِ نیک کٔرمٕتۍ خۄدایَن، تِمَن چھَس بہٕ أپیٖل کَران، مےٚ کٔرۍتو مَدَد خۄداے سٕنٛدِ پاسہٕ، خۄدا رَحم کٔرۍتو مےٚ مَدَد، أکِس خۄدایَس کُن زٲنِتھ کٔرۍتو مےٚ مَدَد، بہٕ چھَس دَپان بہٕ گژھٕ ہا ٹھیٖک، اَکھ جان بَچہٕ ہا تِہِنٛدِ مَدتہٕ سۭتۍ، بَچہٕ ہا جان تِہِنٛدِ اَکہِ مَدتہٕ سۭتۍ، بَچہٕ ہا جان، بہٕ چھَس یَژھان تِمَن أپیٖل کَران کہِ مےٚ بَچٲیتو، بہٕ چھَس پیٚمٕژ دَر بِستَر پیٚمٕژ، مےٚ گٔے پٔتِم 8 رٮ۪تھ دَر بِستَر پیٚمتِس، مےٚ چھُ اَکھ سایڈ تہِ بِہِتھ ہُم کٲش تہِ گوم أچھَن، بہٕ ٲسٕس نَتہٕ یِژھٕے کِہیٖنۍ، مگر بہٕ چھَس نہٕ ہٮ۪کان کِہیٖنۍ، بہٕ چھَس دَوا پھَلہِ دادِ محتاج وٕنۍکٮ۪ن، مےٚ چھَس نہٕ ہٮ۪کان کِہیٖنۍ کٔرِتھ، خۄداے سٕنٛدِ پونٛسہٕ مےٚ کٔرۍتو مَدَد، خۄدا تھایو وارٕ میٛانٮ۪ن بیٚنٮ۪ن بایَن، چھَس بہٕ أپیٖل کَران، مےٚ کٔرۍتو مَدَد، مےٚ کٔرۍتو مَدَد خۄداے سٕنٛدِ پونٛسہٕ کٔرۍتو مےٚ مَدَد، بہٕ وَتھ ہا تھوٚد، بہٕ وَتھ ہا بیٚیہِ پنٛنہِ نَرِ سنٛگہِ،